ابن حنبل انان پننِس مسندس منٛز، حضرت عبادہ بن صامت چھِ ییٚمہِ حدیثٕچ روایت کران، فرماوان، اسہِ کوٚر عرض حضورن ہٕنٛدِس خدمت رسالتس منٛز، اخبرنا عن لیلۃ القدر، اسہِ دیٖتو خبر ٹاٹھہِ پیغمبر شب قدرِ ہٕنٛدِس شبس متعلق، یہِ شب قدر کر حض چھِ آسان ٹاٹھہِ پیغمبر؟ فرمان، فقال رسول اللہ، پس فرمو رسول اللہ صلی اللہ علیہ وسلم، ہی فی رمضان، یہِ شب قدرِ ہُنٛد شب چھُ آسان کتھ منٛز؟ ماہِ، شہر رمضان الذی انزل فیہ القرآن۔ اللہ تعالیٰ فرمان، اسہِ کوٚر ماہِ رمضانسٕے منٛز نٲزِل کیٛاہ؟ قرآن۔ اسہِ کوٚر ماہِ رمضانسٕے منٛز نٲزِل قرآن۔ وۄنۍ ماہِ رمضانس منٛز کر کوٚرُن نٲزِل؟ امِچ وضاحت تہِ کٔر رب العالمینن قرآن مجیدسٕے منٛز، سورۃ القدرس منٛز، انا انزلناہ فی لیلۃ، گوٚو قرآن آو نٲزِل کرنہٕ لیلۃ ال، وۄنۍ چھُ وُچھُن اما یہِ لیلۃ القدر کر چھُ آسان۔ یِہے سوال کوٚر صحابہ رسول صلی اللہ علیہ وسلمو پننِس عظمت وٲلِس، سٲنِس تاجدارس، دۄن عالمن ہٕنٛدِس سردارس، سٲنِس غمخوارس، سٲنِس شفیق پیغمبرس صلی اللہ علیہ وسلم۔ یُس راتس تہٕ دۄہس سٲنۍ فِکر ٲس آسان، یُس راتس تہٕ دۄہس اوس آسان پران، اللہم اغفر لی، اے رۄبا، میٲنِس گُناہ گار اُمتس کر تہٕ مغفرت۔ یس سانہِ مغفرتُک اوس راتس تہِ آسان فِکر، دۄہس تہِ۔ أمۍ سٕے غمخوارِ اُمتس، أمۍ سٕے شفیع المذنبینس، سردارِ انبیاء یُس چھُ صلی اللہ علیہ وسلم، أمِس کوٚر صحابو سوال، ٹاٹھہِ پیغمبرا، اسہِ دیٖتو شبِ قدرِ متعلق خبر، یہِ شبِ قدر کر حض چھِ آسان؟ فرمووُکھ، ہی فی رمضان، شبِ قدر چھو کتھ منٛز؟ ماہِ رمضانس منٛز۔ کیازِ علماء کرامو لیوٚکھ اڑیو، فرمووُکھ، شبِ قدر میلہِ تٔسۍ یُس سٲرسٕے ؤریس کرِ شب بیدٲری۔ شبِ قدرِ ہُنٛد شب چھُنہٕ لۄکُٹ شب، یہِ چھُنہٕ عام شب۔ لیلۃ القدر خیر من الف شہر۔ واجب الاحترام، عزت مآب امام خانقاہ غوثیہ سرائے پایین سرینگر حضرت مولانا پیر زادہ غلام الدین شاہ صاحب دامت برکاتہ و مد ظلہ العالی، نائب امام بقعہ عالیہ حافظ و قاری عاصم صاحب دامت برکاتہ و حفظہ اللہ تعالیٰ فی الدارین، واجب الاحترام صدر اوقاف اسلامیہ، ذوی الاحترام اراکین اوقاف اسلامیہ خانقاہ غوثیہ سرائے پایین سرینگر، ذوی الاحترام حاضرین و سامعین، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ حکمہٕ کِس تعمیلس منٛز سپدیاس بہٕ آز تۄہہِ برونٛہہ کنٮ۪ن حاضرِ خدمت۔ بہٕ یِمہٕ براہ راست پننِس موضوعس پٮ۪ٹھ یُس مےٚ دِنہٕ آمُت چھُ۔ یِتھ پٲٹھۍ تُہۍ سٲری زانان چھِو کہِ ماہِ رمضان المبارکُک پرٛٮ۪تھ ژیوٚہ، پرٛٮ۪تھ لمحہ، پرٛٮ۪تھ ساعت چھُ سانہِ خٲطرٕ باعث نجات، باعث رحمت تہٕ باعث برکت۔ ماہِ رمضان المبارک کِس پرٛٮ۪تھ ژِہِس، پرٛٮ۪تھ لمحس، پرٛٮ۪تھ ساعتس چھِ بے شمار فضیلت۔ ییٚمہِ کٮ۪ن دۄہن تہِ چھِ فضیلت، ییٚمہِ چٮ۪ن رٲژن تہِ چھِ بے شمار فضیلت رب العالمینن عطا کٔرمٕژ۔ رب العالمینن ییٚتہِ ماہِ رمضان المبارکس سٮ۪ٹھاہ عظمت تہٕ سٮ۪ٹھاہ فضیلت عطا کٔر، تتہِ کوٚر رب العالمینن پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِ طفیلہٕ، تِہنٛدِ وساطتہٕ یتھ اُمتس، یتھ رٮ۪تس منٛز اکھ بیاکھ عنایت عطا، اکھ بیاکھ فضل پنُن عطا، اکھ بوٚڑ وارٕ انعام عطا۔ یہِ چھُ سُہ انعام الہی یُس صرف تہٕ صرف یِتھۍ اُمتس آو عطا کرنہٕ، ییٚمہِ ورٲے آو نہٕ کُنہِ اُمتس بیٚیہِ عطا کرنہٕ کینٛہہ۔ گوٚو کہِ روزٕ چھُ سُہ اکھ اللہ تعالیٰ سُنٛد اکھ انعام اکھ، یُس باقٕے اُمتن پٮ۪ٹھ تہِ اوس آمُت فرض کرنہٕ قرآنِ مجیٖد کہِ حُکمہٕ مُطابق، کتب علیکم الصیام کما کتب علی الذین من قبلکم۔ ماہِ رمضان المبارکُک روزٕ آو تۄہہِ پٮ۪ٹھ تِتھے پٲٹھۍ فرض کرنہٕ، کما کتب علی الذین من قبلکم، یِتھ پٲٹھۍ تِمن اُمتن پٮ۪ٹھ یہِ روزٕ اوس فرض، یِم اُمت ییٚمہِ اُمت برونٛٹھ آسہٕ۔ امہِ سۭتۍ گوٚو ثٲبت کہِ روزٕ آو نہٕ خٲلی یِتھ اُمتس پٮ۪ٹھ فرض کرنہٕ کینٛہہ، بلکہِ اوس روزٕ تِمن اُمتن پٮ۪ٹھ تہِ فرض، یِم اُمت ییٚمہِ اُمت برونٛٹھ آسہٕ۔ مگر رب العالمینن یُس یتھ ماہِ رمضان المبارکس اندر حضرت نبی آخر الزمان صلی اللہ تعالیٰ علیہ وآلہ وسلمن ہٕنٛدِ وساطت، تِہنٛدِ طفیلہٕ یتھ اُمتس اکھ بیاکھ فضل، اکھ بوٚڑ بارٕ انعام عطا کوٚر، سُہ چھُ لیلۃ القدرُک انعام، سُہ چھُ شبِ قدرِ ہُنٛد انعام۔ یہِ شبِ قدرِ ہُنٛد انعام چھُ سُہ اکھ انعام الہی یُس صرف تہٕ صرف آو یتھ اُمتس عطا کرنہٕ۔ یِم اُمت ییٚمہِ اُمت برونٛٹھ آسہٕ، تِمن اُمتن آیہِ نہٕ یہِ لیلۃ القدر عطا کرنہٕ۔ فرموو رسول اللہ صلی اللہ علیہ وآلہ وسلم شبِ قدرِ ہٕنٛز عظمت تہٕ فضیلت بیان کران کران فرمووُکھ، یُس یہِ شبِ قدر چھُ، إن الله وهب لأمتي ليلة القدر ولم يعطها من كان قبلكم۔ رب العالمینن کٔر لیلۃ القدر صرف میٲنِس اُمتس عطا۔ یِم اُمت ییٚمہِ اُمت برونٛٹھ آس، ولم يعطها من كان قبلكم، یِم اُمت برونٛٹھ یِم اُمت آس، تِمن اُمتن آیہِ نہٕ شبِ قدر عطا کرنہٕ کینٛہہ۔ یہِ شبِ قدرِ ہُنٛد انعام کیٛاہ چھُ؟ یہِ کۭژاہ بٔڑ عظمت واجیٚنۍ راتھ چھِ؟ یِتھ پٲٹھۍ تُہۍ سٲری چھِو زانان بہتر کہِ رب العالمینن کوٚر شبِ قدرِ ہٕنٛدِس فضیلتس پٮ۪ٹھ قرآنِ مجیدُک اکھ مخصوٗص سورہ شریفٕے نٲزِل، یتھ ونٲنی چھِ سورۃ القدر۔ کیٛاہ چھِس ونان؟ اتھ سورۃ القدرس منٛز آیہِ تفصیلاً شبِ قدرِ ہٕنٛز فضیلت، عظمت بیان کرنہٕ۔ رب العالمین چھُ اتھ سورہ شریفس اندر ارشاد فرماوان، بسم اللہ الرحمن الرحیم، إنا أنزلناه في ليلة القدر، بے شک کوٚر اسہِ قرآنِ مجید نٲزِل لیلۃ القدرس منٛز۔ وما أدراك ما ليلة القدر، میانہِ محبوب، تۄہہِ چھُو معلوم یہِ لیلۃ القدر کیٛاہ چھِ؟ ليلة القدر خير من ألف شهر، یہِ لیلۃ القدر حض چھِ سُہ عظمت واجیٚنۍ راتھ، سُہ فضیلت واجیٚنۍ راتھ، سُہ عظمت وول شب، خير من ألف شهر، یتھ شبس اندر اللہ تبارک و تعالیٰ سٕنٛز عبادت کرنس 1000 رٮ۪تس عبادت کرنہٕ کھۄتہٕ زیادٕ اجر تہٕ ثواب چھُ۔ یہِ چھُ سُہ عظمت واجیٚنۍ راتھ، سُہ عظمت وول شب، یتھ شبس اندر اللہ تبارک و تعالیٰ سٕنٛز عبادت کرنس 1000 رٮ۪تس عبادت کرنہٕ کھۄتہٕ زیادٕ اجر تہٕ ثواب چھُ۔ ليلة القدر خير من ألف شهر، لیلۃ القدر چھِ بہتر من ألف شهر، 1000 رٮ۪تہٕ کھۄتہٕ۔ 1000، یہِ عظمت چھِ رب العالمینن عطا کٔرمٕژ لیلۃ القدرس۔ توے آو وننہٕ کہِ لیلۃ القدر چھِ تمام شبن ہٕنٛز سردار۔ یہِ چھِ تمام شبن ہٕنٛز۔ یِتھ پٲٹھۍ روزِ جمعہ چھُ تمام ہفتُک سردار، یِتھے پٲٹھۍ چھُ ؤریُک سردار بجہِ عیٖز ہُنٛد عرفہٕ۔ تمام ؤریس اندر، ہفتس منٛز، دۄہن منٛز، ہفتس منٛز یِم دۄہ چھِ آسان، یِمو دۄہو منٛز چھِ ساروی کھۄتہٕ زیادٕ فضیلت روزِ جمعہس۔ روزِ رٮ۪تو اندر چھِ ساروی کھۄتہٕ زیادٕ فضیلت ماہِ رمضانس۔ میٲنۍ کتھ چھِوا سمجھان؟ ؤریس منٛز یُس سارویو دۄہو منٛز افضل تریٖن دۄہ چھُ، سُہ چھُ بجہِ عیٖز ہُنٛد عرفہٕ۔ بجہِ عیٖز ہٕنٛدِ عرفُک دۄہ، شبو منٛز یُس شب سارویو منٛز زیادٕ افضل چھُ، یتھ زیادٕ فضیلت، زیادٕ عظمت رب العالمینن عطا کٔر، سُہ چھُ لیلۃ القدرُک شب۔ سُہ چھُ شبِ، کیازِ رب العالمینن کوٚر امہِ سورہ، اتھ یہِ حض یہِ لیلۃ القدر کِس فضیلتس پٮ۪ٹھ قرآنِ مجیدُک مخصوٗص اکھ سورہ شریفٕے نٲزِل، یتھ سورہ شریفس اندر رب العالمینن بزبانِ قدرت پانہٕ قرآنِ مجیدس منٛز امہِ شبٕچ عظمت، امہِ شبٕچ فضیلت بیان فرمووُن، ليلة القدر خير من ألف شهر۔ یہِ لیلۃ القدرُک یُس شب چھُ، یہِ شبِ قدرِ ہُنٛد یُس شب چھُ، یہِ چھُ بہتر من ألف شهر، 1000۔ یہِ کوتاہ گوٚو؟ علماء کرام چھِ لیکھان، یِم گٔے 83 ؤری تہٕ 4 رٮ۪تھ۔ 83 ؤری تہٕ گویا یُس مسلسل 83 ؤرین تہٕ 4 رٮ۪تن عبادت کرِ، 83 ؤرین تہٕ 4 رٮ۪تن عبادت کرنس یُس اللہ تبارک و تعالیٰ سٕنٛدِس بارگاہس منٛز اجر تہٕ ثواب چھُ، تمہِ کھۄتہٕ زیادٕ اجر تہٕ ثواب چھُ تس مسلمانس حٲصِل گژھان، یُس خوش قسمت مسلمان شبِ قدرِ ہٕنٛدِس شبس اندر راتس شب بیدار روزِ، اللہ تبارک و تعالیٰ سٕنٛدِس عبادتس منٛز محو تہٕ مصروف روزِ۔ اوے فرمو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یہِ چھُ ابن ماجہُک حدیث، یتھ حدیث چھُ روایت کران حضرت انس بن مالک رضی اللہ عنہ۔ فرمان فرمو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، کیٛاہ فرمووُکھ؟ فرمووُکھ، "ان هذا الشهر قد حضرکم"، میانیو صحابو، تۄہہِ پٮ۪ٹھ سپدیو جلوٕ فگن ماہ رمضان المبارک، "وفیہ لیلۃ خیر من الف شہر"، یتھ ماہ رمضان المبارکس اندر چھُ اکھ سُہ شبا اکھ، اکھ سُہ راتھا اکھ، "خیر من الف شہر"، یُس 1000 رٮ۪تہٕ کھۄتہٕ زیادٕ افضل چھُ، بہتر چھُ۔ یتھ شبس اندر اللہ تعالیٰ سٕنٛدِس عبادت کرنس 1000 رٮ۪تس عبادت کرنہٕ کھۄتہٕ زیادٕ اجر۔ تہٕ امہِ پتہٕ فرمو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، کیٛاہ فرمووُکھ؟ فرمووُکھ، "من حرمها فقد حرم الخیر کلہ"، یُس ییٚمہِ شبِ قدرِ ہٕنٛدِ خٲرٕ نِش محروم روٗد، یُس امہِ شبِ قدرِ ہٕنٛدِ فیض نِش محروم روٗد، سُہ روٗد پرٛٮ۪تھ خٲرٕ نِش محروم۔ "من حرمها فقد حرم الخیر کلہ"، یُس شبِ قدرِ ہٕنٛدِ خٲرٕ نِش روزِ محروم، فیض و برکت نِش روزِ محروم، "فقد حرم الخیر کلہ"، سُہ چھُ پرٛٮ۪تھ خٲرٕ نِش محروم روزان۔ "ولا یحرم خیرها الا محروم"، چھُنہٕ روزان شبِ قدرِ ہٕنٛدِ فیض و برکت نِش محروم، مگر سُے بدقسمت چھُ روزان محروم یُس ازلی محروم آسہِ۔ یُس ازلی، یوٗتاہ چھُ رب العالمینن شبِ قدرِ ہٕنٛدِس شبس فیض و برکت عطا۔ اوے فرمو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، تۄہہِ آسیو یہِ حدیث بوٗزمُت بارہا، بخاری مسلمُک متفق علیہ حدیث چھُ، یتھ حدیثس روایت چھُ کران حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرمان فرمو پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلم، کیٛاہ فرمووُکھ؟ فرمووُکھ، "من قام لیلۃ القدر ایمانا واحتسابا غفر له ما تقدم من ذنبه"۔ یُس شبِ قدرِ ہٕنٛدِس شبس منٛز راتس قیام کرِ، یُس شبِ قدرِ ہٕنٛدِس شبس منٛز راتس کرِ قیام کرِ، شب بیدٲری کرِ، اللہ تعالیٰ سٕنٛدِس عبادتس منٛز روزِ محو تہٕ مصروف، مگر یہِ شخص گژھِ صاحبِ ایمان آسُن۔ "ایمانا واحتسابا"، یہِ شب بیدٲری کرن وول گژھِ صاحبِ، یعنی عمل چھُ مشروط کتھ سۭتۍ؟ ایمان سۭتۍ۔ عمل چھُ بارگاہ قدرتس منٛز تیٚلے قبول گژھان ییٚلہِ عمل کرن وول صاحبِ ایمان آسہِ۔ "واحتسابا"، بیٚیہِ گژھِ صاحبِ اخلاص آسُن، نیک نیتی گژھٮ۪س آسٕنۍ، اتھ عملہِ منٛز گژھٮ۪س للہیت آسٕنۍ، خدایہِ سٕنٛز رضامندی گژھٮ۪س، تمِچ گژھٮ۪س طلب آسٕنۍ، تمِچ گژھٮ۪س تڑپ آسٕنۍ۔ اگر ریا اوسُس، تیٚلہِ چھُ سورُے رد گژھان۔ اگر صاحبِ ایمان اوس نہٕ، عقیدس منٛز خلل اوسُس، عقیدٕ درست اوسُس نہٕ کینٛہہ، عقیدٕ صحیح اوسُس نہٕ کینٛہہ، یہِ کۭژاہ تہِ عملہٕ کرِ دُنیاہس منٛز، یہِ کۭژاہ تہِ نیکی کرِ دُنیاہس منٛز، أمۍ سٕنٛز پرٛٮ۪تھ عمل، أمۍ سٕنٛز پرٛٮ۪تھ نیکی چھِ بارگاہ قدرت منٛز رد گژھان۔ گوٚو ایمان، گوٚو عملہِ چھُ شرط کیٛاہ؟ ہے ؤنِو حض جواب، عملہِ چھُ شرط کیٛاہ؟ توے فرمو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، "من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه"۔ یُس ماہ رمضانس منٛز روزٕ تھاوِ، یُس ماہ رمضان کِس رٮ۪تس منٛز روزِ، مگر "ایمانا واحتسابا"، یہِ روزٕ تھاوَن وول گژھِ صاحبِ، بے ایمان سٕنٛز روزٕ چھَنہٕ قبوٗل گژھان کینٛہہ۔ بے ایمان سٕنٛز پرٛٮ۪تھ عمل چھِ گژھان بارگاہ قدرت منٛز رد۔ توے چھُ وٕچھان تُہۍ، دُنیہکِس پرٛٮ۪تھ مذہبس منٛز چھُ نیکین ہُنٛد تصور۔ دُنیہُک یُس تہِ مذہب نِیوٗن تُہۍ، کانٛہہ تہِ مذہب اگر تُہۍ دُنیہُک سٹڈی کٔرِوٗن، پرٛٮ۪تھ مذہبس منٛز چھُ نیکین ہٕنٛز تعلیٖم یِوان دِنہٕ، نیکین ہُنٛد تصور، نیکین ہٕنٛز ترغیب یِوان دِنہٕ۔ مگر کتھ بُنیادس پٮ۪ٹھ چھُ اسلام دُنیہکٮ۪ن تمام مذاہبن رد کران؟ "ان الدین عند اللہ"، کیازِ تِہُنٛد عقیدٕ چھُنہٕ درست کینٛہہ۔ تِہُنٛد عقیدٕ چھُنہٕ۔ توے کوٚر رب العالمینن قرآن مجیدس منٛز بیان سورہ نحلس منٛز، "من عمل صالحا من ذکر او انثى وهو مؤمن فلنحيينه حياة طيبة"۔ یُس مرد یا خاتون عملِ صالح کرِ، یُس مرد یا خاتون عملِ، "وهو مؤمن"، مگر شرط چھُ یہِ عملِ صالح کرن وول گژھِ صاحبِ ایمان آسُن۔ گوٚو عمل چھُ مشروط آمٕژ تھاونہٕ کتھ سۭتۍ؟ تی فرمو پیغمبر کریم صلی اللہ علیہ وآلہ وسلمو شب قدرِ ہٕنٛز عظمت، شب قدرِ ہٕنٛز فضیلت بزبانِ نبوت بیان کران کران۔ کُس عظمت وول نبی؟ یس متعلق فرمان حضرت علامہ صرفی، شیخ یعقوب صرفی، کیٛاہ فرمان؟ فرمان، ختمِ رسل پادشہِ انبیاء، ختمِ رسل پادشہِ عرشه انبیاء۔ خاک درش تاج سر اولیاء، خاک درش تاج سر اولیاء، سید عالم سند عالمین۔ یُس دۄن عالمن ہُنٛد سردار چھُ، یُس دۄن عالمن ہُنٛد سند چھُ، جناب محمد سید عالم سند عالمین۔ جاء إلينا بكتاب مبين۔ یُس اسہِ کُن آو کتابِ روشن، کتاب ہٮ۪تھ، یعنی قرآنِ، یہِ قرآنِ مجید کر گٔے نٲزِل؟ شبِ قدرِ ہٕنٛدِس۔ إنا أنزلناه في ليلة، اسہِ کوٚر یہِ قرآنِ مجید نٲزِل لیلۃ القدرس منٛز۔ فرموو رسول اللہ صلی اللہ علیہ وآلہ وسلم، امہِ لیلۃ القدرٕچ فضیلت بیان کران کران کیٛاہ فرمووُکھ؟ بخاری مسلمُک متفق علیہ حدیث چھُ۔ حضرت ابو ہریرہ رضی اللہ عنہ چھُ ییٚمہِ حدیثٕچ روایت کران۔ فرموو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کیٛاہ فرمووُکھ؟ من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه۔ یُس شبِ قدرِ ہٕنٛدِس شبس منٛز راتس کرِ قیام، کیٛاہ کرِ؟ راتس روزِ شب بیدار، امہِ پتہٕ روزِ اللہ تعالیٰ سٕنٛدِس عبادتس منٛز، ذکرس منٛز، فکرس منٛز محو تہٕ مصروف۔ غفر له ما تقدم من ذنبه۔ اللہ تبارک و تعالیٰ چھُ أمِس خوش قسمتس، أمِس خوش نصیبس پٔتمٮ۪ن گُناہن مغفرت کران۔ امہِ شب بیدٲری ہٕنٛدِ طفیل چھُس کران اللہ تعالیٰ پٔتمٮ۪ن سارنٕے گُناہن۔ کس خوش قسمتس؟ یُس شبِ قدرِ ہٕنٛدِس راتس، شبس اندر روزِ راتس کیٛاہ؟ یہِ حدیث چھُ تۄہہِ بارہا بوٗزمُت، مگر بیٛاکھ حدیث چھُ یُس امام احمد ابن حنبل انان پننِس مسندس منٛز، یتھ متعلق، یتھ منٛز دِژ بیٛاکھ اکھ عظیم ترین بشارت پیغمبر کریم، بشیر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن پننِس امتس، تس خوش قسمت مسلمان سٕنٛدِ خٲطرٕ یُس شبِ قدرِ ہٕنٛدِس شبس اندر راتس کرِ۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، من قامها إيمانا واحتسابا غفر له ما تقدم من ذنبه وما تأخر۔ فرمووُکھ، یُس خوش قسمت مسلمان شبِ قدرِ ہٕنٛدِس شبس اندر راتس کرِ شب بیدٲری، یہِ آسہِ صاحبِ ایمان تہِ، یہِ آسہِ صاحبِ اخلاص تہِ، یہِ آسہِ صاحبِ ایمان تہِ، یہِ آسہِ صاحبِ، یُس شخص، یُس مسلمان شبِ قدرِ ہٕنٛدِس شبس منٛز راتس روزِ شب بیدار، اللہ تعالیٰ سٕنٛدِس عبادتس منٛز، ذکرس منٛز، فکرس منٛز محو تہٕ مصروف، صاحبِ ایمان ٲسِتھ، صاحبِ اخلاص ٲسِتھ، أمِس خوش قسمتس کیٛاہ چھُ رب العالمین اتھ بدلہٕ عطا کران؟ غفر له ما تقدم من ذنبه وما تأخر۔ اللہ تبارک و تعالیٰ چھُ أمِس خوش قسمتس پٔتمٮ۪ن گُناہن تہِ مغفرت کران تہٕ برٛونٛہمٮ۪ن گُناہن تہِ مغفرت کران۔ پٔتمٮ۪ن گُناہن تہِ مغفرت کران۔ ہوٚتہِ آو بخاری مسلم کِس حدیثس منٛز خٲلی غفر له ما تقدم من ذنبه۔ اللہ تعالیٰ چھُ أمِس پٔتمٮ۪ن گُناہن کران، مگر یتھ حدیثس منٛز فرموو رسول اللہ صلی اللہ علیہ وسلم، أمِس چھُ رب العالمین پٔتمٮ۪ن گُناہن تہِ مغفرت کران، برٛونٛہمٮ۪ن گُناہن تہِ۔ کس مسلمانس؟ یُس مسلمان شبِ قدرِ ہٕنٛدِس شبس اندر روزِ راتس شب بیدار، امہِ پتہٕ آسہِ صاحبِ ایمان تہِ صاحبِ، أمِس چھِ پٔتمٮ۪ن گُناہن تہِ مغفرت بنان، برٛونٛہمٮ۪ن گُناہن تہِ مغفرت کران۔ یوٗتاہ عظمت وول چھُ شب، شبِ قدرِ ہُنٛد شب۔ اوے کوٚر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم حضرت سیدنا ابو سعید الخدری رضی اللہ تعالیٰ عنہ، یِم چھِ ییٚمہِ حدیثٕچ روایت کران۔ فرمان رسول اللہ صلی اللہ علیہ وسلم کوٚر ماہ رمضان المبارک کِس گۄڈٕنِکِس عشرس منٛز اعتکاف۔ گۄڈٕنیُک عشرٕ گوٚو گۄڈٕنِکۍ 10 دۄہ۔ گۄڈٕنیُک عشرٕ گوٚو گۄڈٕنیُک، یہِ چھُ صحیح مسلمس منٛز حدیث۔ کتہِ چھُ؟ صحیح مسلمس منٛز حدیث۔ یہِ شبِ قدر ژھانٛڈنہٕ خٲطرٕ، اتھ شبِ قدرِ ہٕنٛدِس تلاشس منٛز کوتاہ چھُ رب العالمینن اتھ شبِ قدرِ عظمت تہٕ فضیلت عطا کٔرمٕژ۔ پیغمبر اکرم صلی اللہ علیہ وسلم بیٖٹھۍ اتھ شبِ قدرِ ہٕنٛدِس تلاشس منٛز ماہِ رمضان المبارک کِس گۄڈٕنِکِس عشرس تہِ اعتکافس۔ اسہِ گوٚژھ میلُن شبِ قدر۔ ییٚلہِ نہٕ گۄڈٕنِکِس عشرس منٛز تہِ شبِ قدر لٔبٕکھ کینٛہہ، امہِ پتہٕ بیٖٹھۍ مٔنٛزمِس دٔہِس منٛز بیٚیہِ اعتکافس، مبادا اسہِ گوٚژھ شبِ قدرِ ہُنٛد شب عطا سپدُن۔ ییٚلہِ مٔنٛزمِس دٔہِس منٛز تہِ بیٖٹھۍ کتھ؟ اعتکافس، یعنی مٔنٛزِم 10 دۄہ یِم چھِ۔ مقصد کیٛاہ اوس؟ شبِ قدرِ ہُنٛد اوس تلاش۔ ییٚلہِ مٔنٛزمِس دٔہِس منٛز تہِ لٔبٕکھ نہٕ شبِ قدر کینٛہہ، امہِ پتہٕ سپدیایہِ مخاطب پننٮ۪ن صحابن کُن۔ فرمووُکھ، میانیو صحابو، بہٕ بیچھاس گۄڈٕنِکِس دٔہِس ماہِ رمضان المبارکس اندر، اکے ؤری بیٖٹھۍ ترٛیٚشوٕنی دَہن منٛز اعتکافس۔ فرمووُکھ، بہٕ بیوٗٹھُس گۄڈٕنِکٮ۪ن 10 دۄہن منٛز، اعتکاف کوٚر مےٚ شبِ قدرِ ہٕنٛدِس تلاشس منٛز، مگر مےٚ لٔب نہٕ گۄڈٕنِکٮ۪ن 10 دۄہن منٛز شبِ قدر۔ امہِ پتہٕ کوٚرُم مٔنٛزمِس دٔہِس منٛز اعتکاف کہِ مےٚ گوٚژھ میلُن شبِ قدرِ ہُنٛد، شبِ قدرِ ہٕنٛدِس تلاشس منٛز۔ مقصد کیٛاہ اوس اتھ اعتکافس؟ شبِ قدرِ ہُنٛد۔ مگر مےٚ لٔب نہٕ مٔنٛزمِس دٔہِس منٛز تہِ شبِ قدر۔ وۄنۍ ہسا چھُ اسہِ آو حُکم مےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ ارشاد، وحی گوٚو نٲزِل مےٚ پٮ۪ٹھ کہِ میانہِ محبوب صلی اللہ علیہ وآلہ وسلم، اگر حض تُہۍ شبِ قدر چھِو ژھانڈان، مےٚ حض تھوٚومُے شبِ قدرِ ہُنٛد شب ماہِ رمضان المبارک کِس آخری عشرس منٛز۔ مےٚ تھوٚو شبِ قدرِ ہُنٛد شب ماہِ رمضان المبارک کِس ٲخری۔ وۄنۍ کۭژاہ چھِ ٲخری عشرس فضیلت؟ کیازِ اتھ منٛز چھِ شبِ، ہے ؤنِو حض جواب، اتھ منٛز چھِ شبِ، توے چھُ آمُت بخاری مسلمُک حدیث، متفق علیہ حدیث، ام المومنین سیدہ عائشہ صدیقہ طیبہ طاہرہ رضی اللہ عنہا کران روایت۔ چونکہ رٲژ ہٕنٛدۍ معمولات یِم ٲسۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن ہٕنٛدۍ، یِم کُس اوس وٕچھان؟ رٲژن اندر کیٛاہ ٲسۍ کران پیغمبر اکرم صلی اللہ علیہ وسلم؟ یِم ٲسۍ وٕچھان امہات المومنین رضوان اللہ علیہن اجمعین، بالخصوص یُس امہات المومنینن منٛز ییٚمِس اکھ امتیازی مقام چھُ حٲصِل، سُہ گٔے سیدہ عائشہ صدیقہ طیبہ طاہرہ رضی اللہ تعالیٰ عنہا۔ سون زُو جان، سون مال و جان ٲسِن یِہنٛدِس عظمتس تہٕ یِہنٛدِس حرمتس پٮ۪ٹھ فدا۔ امتٕچ موج حضرت ابوبکر صدیق سٕنٛز دخترِ نازنینہ، سٲنِس تاجدار سٕنٛز رفیق حیات، یُس عابدہ ٲس، یُس زاہدہ ٲس، یُس عالمہ ٲس، یُس فاضلہ ٲس، یُس مفتی اعظمہ ٲس، یُس مفتی دیٖن سمجھن واجی ٲس، دیٖن زانن واجی ٲس، نبی سٕنٛز شریعت زانن واجی ٲس، یُس صحابن تہِ ٲس نبی سُنٛد شریعت ہیٚچھناوان، یُس صحابن تہِ ٲس نبی سُنٛد شریعت۔ یِہوٚے چھِ روایت کران، یہِ حدیث کتہِ چھُ؟ بخاری مسلمس منٛز متفق علیہ حدیث۔ کیٛاہ فرماوان؟ قال النبي صلى الله عليه وسلم: إذا دخل العشر شد مئزره وأحيا ليله وأيقظ أهله۔ کان رسول اللہ، عادت مبارکہ اوس۔ کانا چھُ دلالت کران، علماء کرام چھِ زانان، کانا چھُ دلالت کران کتھ پٮ۪ٹھ؟ عادتس پٮ۪ٹھ۔ یہِ چھُ پیغمبر کریم علیہ الصلوۃ والسلام ہُنٛد اکھ معمول انڈیکیٹ کران، ظٲہِر کران۔ کان رسول اللہ، عادت مبارکہ اوس جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ہُنٛد۔ کیٛاہ سنا عادت اوس پیغمبر کریمن ہُنٛد صلی اللہ علیہ وسلم ہُنٛد ماہِ رمضان المبارکس اندر؟ کیٛاہ؟ اذا دخل العشر، ییٚلہِ ماہِ رمضان المبارکُک ٲخری عشرٕ اوس شروع، ییٚلہِ دٲخل اوس گژھان، شد مئزره، پیغمبر اکرم علیہ افضل الصلوۃ والسلام ٲسۍ پنُن تہہ بندِ مبارک چرٕ گنڈان۔ کیٛاہ چھُ مطلب؟ کمر بستہٕ ٲسۍ سپدان عبادت خٲطرٕ، کمر بستہٕ ٲسۍ سپدان۔ وأحيا ليله، یِم شب یتھ ماہِ رمضان المبارک کِس آخری عشرس اندر یِوان چھِ، یِم تمام شب ٲسۍ راتس تھاوان شب بیدار۔ یِم سٲری شب ٲسۍ تھاوان زِندٕ۔ کمہِ سۭتۍ؟ ٲخری عشرس منٛز یِم تہِ شب چھِ یِوان، پیغمبر اکرم صلی اللہ علیہ وسلم ہُنٛد عادت مبارکہ اوس، وأحيا ليله، یِمن تمام شبن اندر ٲسۍ راتس روزان کیٛاہ؟ ہے، ؤنِو حض جواب، کیٛاہ ٲسۍ روزان؟ وأيقظ أهله، پانے یوت ٲسۍ نہٕ شب بیداری کران، وأيقظ أهله، پننٮ۪ن اہلِ بیتن تہِ ٲسۍ یِمن شبن اندر راتس شب بیداری کرناوان۔ تِمن تہِ ٲسۍ حُکم دِوان، میانیو اہلِ بیتو، میانیو صحابو، ماہِ رمضان المبارکُک ٲخری عشرٕ ژاو۔ یتھ ٲخری عشرس منٛز آو حُکم، یتھ منٛز چھُ شبِ قدرِ ہُنٛد کُس شب؟ یتھ شبس اندر راتس عبادت کرنس 1000 رٮ۪تس عبادت کرنہٕ کھۄتہٕ زیادٕ اجر۔ تہٕ یہِ کر چھُ یہِ شبِ قدرِ ہُنٛد شب ماہِ رمضان المبارکہٕ کِس ٲخری؟ توے ٲسۍ پیغمبر اکرم علیہ الصلوۃ والسلام یُتھُے ماہِ رمضان المبارکُک ٲخری عشرٕ اوس شروع گژھان، پنُن تہبند مبارک ٲسۍ چرٕ گنڈان، کمر بستہٕ ٲسۍ سپدان عبادت خٲطرٕ، شب بیدٲری خٲطرٕ، اللہ تعالیٰ سٕنٛدِ ذِکرٕ خٲطرٕ۔ وَأَحْيَا لَيْلَهُ، یِم تہِ یتھ ٲخری عشرس منٛز شب ٲسۍ یِوان، یِمن تمام شبن منٛز ٲسۍ راتس کران کیٛاہ؟ شب بیدٲری۔ وَأَيْقَظَ أَهْلَهُ، پانے یوت ٲسۍ نہٕ شب بیدار روزان کینٛہہ، پننٮ۪ن اہلِ بیتن تہِ ٲسۍ تھاوان یِمن شبن اندر کیٛاہ؟ راتس۔ امہِ پتہٕ ٲسۍ اللہ تعالیٰ سٕنٛدِس ذِکرس تہٕ فِکرس منٛز روزان محو۔ یِتھے پٲٹھۍ چھُ ام المومنین سیدہ عائشہ صدیقہ طیبہ طاہرہ رضی اللہ تعالیٰ عنہا حدیثس روایت کران، یہِ چھُ امام مسلم انان صحیح مسلمس منٛز۔ فرمان، یِمن حض چھُ بیت المال، یہِ حض یِتھ پٲٹھۍ تۄہہِ تمیُک چھُ سارنٕے علم واقفیت، چونکہ آز چھُ ماہِ رمضان المبارکہٕ کہِ مبارک ایام چلان، یِمن منٛز چھُ اللہ تعالیٰ سٕنٛزن وتن منٛز خرٕچ کرنس زیادٕ اجر تہٕ زیادٕ ثواب۔ لہذا گژھن یِم موقعہٕ زانٕنۍ زندگی منٛز غنیمت۔ زندگی پٮ۪ٹھ چھُنہٕ کانٛہہ بھروسہٕ، زندگی چھِ بے ثبات۔ کۭتیاہ تِم یِم پرُس ٲسۍ اسہِ اندر موجود، آز چھِنہٕ تِم اسہِ اندر موجود کینٛہہ۔ تِم گٔے بیٚکِس عالمس کُن منتقل۔ سُہ چھُنہٕ دارالعمل کینٛہہ، سُہ چھُ دارالجزا۔ بہرحال، یہِ چھُ دُنیا دارالعمل، ییٚتہِ یہِ کرو، تمیُک بدلہٕ لبو أسۍ، معاوضہٕ لبو أسۍ برابر تتہِ۔ لہذا چھُ آز بڑٕ اہم موقعہٕ اسہِ اللہ تعالیٰ سٕنٛزن وتن منٛز پنُن مال خرٕچ کرنس۔ اللہ تبارک و تعالیٰ دِیِن توفیق۔ خوش قسمت تہٕ خوش نصیب چھِ تِم مُسلمان یِم پنُن مال چھُ دینی، یہِ حض یہِ وتن منٛز، دین چٮ۪ن وتن منٛز، خدایہِ سٕنٛزن وتن تہٕ نبی سٕنٛزن وتن منٛز، اسلام چٮ۪ن وتن منٛز خرٕچ کران۔ اللہ تعالیٰ دِیِن توفیق۔ یِمن سۭتۍ کٔرِو سٲری بھرپوٗر تعاوُن۔ اللہ تعالیٰ کٔرِو تُہنٛدِس مالس تہِ برکت، تُہُنٛد مال تہِ تھایہِ سلامت، تُہۍ تہِ تھٲیِو سلامت۔ یِم مُبارک ایام چھِ غنیمت زانٕنۍ، کوٗشِش چھِ کرٕنۍ راتس دۄہس روزُن اللہ تعالیٰ سٕنٛدِس عبادتس منٛز، ذِکرس منٛز، فِکرس منٛز، مٲلی عبادت تہِ کرٕنۍ تہٕ بدنی عبادت تہِ کرٕنۍ۔ ٹھیٖک چھِ حض؟ اللہ تعالیٰ دِیِن توفیق۔ ام المومنین سیدہ عائشہ صدیقہ طیبہ طاہرہ رضی اللہ عنہا فرماوان، روایت کران، فرمان، كان رسول الله صلى الله عليه وسلم يجتهد في العشر الأواخر ما لا يجتهد في غيره۔ عادت مبارکہ اوس حضرت نبی آخر الزمان صلی اللہ علیہ وآلہ وسلم ہُنٛد۔ كان رسول الله، عادت مبارکہ اوس نبی نازنین سُنٛد صلی اللہ علیہ وسلم سُنٛد۔ کیٛاہ؟ يجتهد في العشر الأواخر۔ ییٖژاہ محنت ٲسۍ کران ماہِ رمضان المبارک کِس آخری عشرس اندر، ما لا يجتهد في غيره، یوٗتاہ ہُمن دۄن دۄہن ٲسۍ نہٕ محنت کران، ییٖژاہ ٲسۍ نہٕ عبادت مٔنٛزمٮ۪ن گۄڈٕنِکِس تہٕ مٔنٛزمِس دۄہس منٛز کران، یوٗتاہ زیادٕ عبادت ٲسۍ، زیادٕ ریاضت ٲسۍ، زیادٕ قیام اللیل، زیادٕ شب بیدٲری ٲسۍ کران پیغمبر اکرم صلی اللہ علیہ وسلم یتھ آخری دۄہس منٛز، یتھ ٲخری دۄہس منٛز ٲسۍ زیادٕ روزان، راتس دۄہس محو تہٕ مصروف اللہ تعالیٰ سٕنٛدِس عبادتس منٛز، اللہ تعالیٰ سٕنٛدِس ذِکرس منٛز، اللہ تعالیٰ سٕنٛدِس فِکرس منٛز محو تہٕ مصروف جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اما امیُک وجہ کیٛاہ سا اوس؟ اما امیُک وجہ اوس یی کہ رب العالمینن تھوو یتھ ماہِ رمضان المبارک کِس آخری عشرس منٛز شبِ، ہے ؤنِو حض جواب، کیٛاہ تھووُن؟ شبِ قدر۔ حضور علیہ الصلوۃ والسلامن آو سوال کرنہٕ، صحابو کوٚرہکھ سوال ٹاٹھہِ پیغمبر صلی اللہ علیہ وآلہ وسلم، اسہِ دیٖتو شبِ قدرِ متعلق خبر، اسہِ دیٖتو شبِ قدرِ متعلق۔ یہِ حدیث چھُ یہِ حض امام احمد بن حنبل انان پننِس مسندس منٛز، حضرت عبادہ بن صامت چھِ یِم حدیث روایت کران، فرماوان، اسہِ کوٚر عرض حضورن ہٕنٛدِس خدمت رسالتس منٛز، أخبرنا عن ليلة القدر، اسہِ دیٖتو خبر ٹاٹھہِ پیغمبر شبِ قدرِ ہٕنٛدِس شبس متعلق، یہِ شبِ قدر کر حض چھِ آسان ٹاٹھہِ پیغمبرا؟ فرمان، فقال رسول الله، پس فرمو رسول اللہ صلی اللہ علیہ وسلم، هي في رمضان۔ یہِ شبِ قدرِ ہُنٛد شب چھُ آسان کتھ منٛز ماہِ؟ شہر رمضان الذی انزل فیہ القرآن۔ اللہ تعالیٰ فرمان، اَسہِ کوٚر ماہِ رمضانسٕے منٛز نٲزِل کیٛاہ؟ قرآن۔ اَسہِ کوٚر ماہِ رمضانسٕے منٛز نٲزِل قرآن۔ وۄنۍ ماہِ رمضانس منٛز کر کوٚرُن نٲزِل؟ اَمِچ وضاحت تہِ کٔر رب العالمینن قرآنِ مجیدسٕے منٛز، سورۃ القدرس منٛز، انا انزلناہ فی لیلۃ۔ گوٚو قرآن آو نٲزِل کرنہٕ لیلۃ۔ وۄنۍ چھُ وُچھُن اما یہِ لیلۃ القدر کر چھُ آسان؟ یِہے سوال کوٚر صحابہ رسول صلی اللہ علیہ وسلمو پننِس عظمت وٲلِس، سٲنِس تاجدارس، دۄن عالمن ہٕنٛدِس سردارس، سٲنِس غمخوارس، سٲنِس شفیق پیغمبرس صلی اللہ علیہ وسلم۔ یُس راتس تہٕ دۄہس سٲنۍ فِکر ٲس آسان، یُس راتس تہٕ دۄہس اوس آسان پران، اللہم اغفر لی، اے رۄبا، میٲنِس گناہ گار اُمتس کر تہٕ مغفرت۔ یس سانہِ مغفرتُک اوس راتس تہِ آسان فِکر، دۄہس تہِ۔ أمۍ سٕے غمخوارِ اُمتس، أمۍ سٕے شفیع المذنبینس، سردارِ انبیاء یُس چھُ صلی اللہ علیہ وسلم، أمِس کوٚر صحابو سوال، ٹاٹھہِ پیغمبرا، اَسہِ دیٖتو شبِ قدرِ متعلق خبر، یہِ شبِ قدر کر حض چھُ آسان؟ فرمووُکھ، ہی فی رمضان، شبِ قدر چھو کتھ منٛز؟ ماہِ رمضانس منٛز۔ کیازِ علماء کرامو لیوٚکھ اڑیو، فرمووُکھ، شبِ قدر میلہِ تٔسۍ یُس سٲرسٕے ؤریس کرِ شب بیدٲری۔ شبِ قدرِ ہُنٛد شب چھُنہٕ لۄکُٹ شب، یہِ چھُنہٕ عام شب۔ لیلۃ القدر خیر من الف شہر۔ یُس اتھ رٮ۪تس، اتھ شبس منٛز عبادت کرِ، أمِس چھُ میلان 1000 رٮ۪تس، یعنی 83 ؤری تہٕ 4 رٮ۪تن عبادت کرنُک اجر۔ یہِ چھُنہٕ عام شب۔ عاشق چھُ روزان، عارف چھُ روزان امہِ شبِ قدرِ ہٕنٛدِس تلاشس منٛز کینٛہہ ؤری کِس ؤریس شب بیدار، اکثر رٲژن روزان شب بیدار۔ تہٕ ٹاٹھہِ پیغمبر، اسہِ ؤنۍ تو یہِ شبِ قدر کر حض؟ فرمووُکھ، ہی فی رمضان۔ یہِ شبِ قدرِ ہُنٛد شب حض چھُ ماہِ رمضان المبارکس اندر۔ فرمووُکھ، التمسوها فی العشر الاواخر۔ یہِ شبِ قدر ژھٲنٛڈِون ماہِ رمضان المبارکہ کِس آخری عشرس منٛز۔ شبِ قدر ژھٲنٛڈِون ماہِ رمضان المبارکہ کِس آخری۔ فرمووُکھ، فإنها وتر۔ یہِ چھُ طاق شبن منٛز۔ یہِ شبِ قدر تھوٚو رب العالمینن کتہِ؟ ماہِ رمضان المبارکہ کِس ٲخری عشرٕ کِن۔ فرمووُکھ، فی 21۔ یہِ ہیٚکہِ ماہِ رمضان المبارکُک 21 شب تہِ ٲسِتھ۔ کیٛاہ ہیٚکہِ ٲسِتھ؟ یہِ 21 شب کیٛاہ چھُ؟ یہِ چھُ طاق شب۔ فرمووُکھ، او 23، یہِ ہیٚکہِ 23 شب تہِ ٲسِتھ۔ او 25، یہِ ہیٚکہِ 25 شب تہِ ٲسِتھ۔ او 27، یہِ ہیٚکہِ 27 شب تہِ ٲسِتھ۔ او 29، یہِ ہیٚکہِ 29 شب تہِ ٲسِتھ۔ شبِ قدرِ ہُنٛد شب چھُ، یہِ ہیٚکہِ 21 شبس منٛز تہِ ٲسِتھ، یہِ ہیٚکہِ 23 شبس منٛز تہِ ٲسِتھ، یہِ ہیٚکہِ 25 شبس منٛز تہِ ٲسِتھ، یہِ ہیٚکہِ 27 شبس منٛز تہِ ٲسِتھ۔ یہِ شبِ قدر ہیٚکہِ 29 شبس منٛز تہِ۔ فرمووُکھ، تحروا، بخاری مسلمُک متفق علیہ حدیث۔ فرموو رسول اللہ صلی اللہ علیہ وآلہ وسلم، حکم دیُتُکھ پننِس اُمتس۔ کیٛاہ حکم دیُتُکھ؟ فرمووُکھ، تحروا لیلۃ القدر فی الوتر من العشر الاواخر من رمضان۔ فرمووُکھ، شبِ قدر ژھٲنٛڈِون ماہِ رمضان المبارکہ کِس آخری عشرٕ کٮ۪ن طاق شبن منٛز۔ یہِ حدیث چھُ بخاری مسلمُک متفق علیہ حدیث۔ کیٛاہ فرموو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو؟ فرمووُکھ، تحروا، شبِ قدرِ ہُنٛد تلاش کٔرِو۔ کر حض کرو تلاش ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم؟ فرمووُکھ، تحروا لیلۃ القدر، ماہِ رمضان المبارکُک آخری عشرٕ ییٚلہِ شروع آسہِ گژھان، اتھ آخری عشرس منٛز ٲسِو یہِ شبِ قدرِ ہُنٛد شب ژھانٛڈان۔ فرمووُکھ، تحروا لیلۃ القدر فی الوتر من العشر الاواخر من رمضان۔ فرمووُکھ، ماہِ رمضان المبارکہ کِس آخری عشرٕ کٮ۪ن طاق شبن منٛز ژھٲنٛڈِون شبِ۔ یہِ ہیٚکہِ 21 شبس منٛز تہِ ٲسِتھ شبِ قدرِ ہُنٛد شب، یہِ ہیٚکہِ 23 شبس منٛز تہِ ٲسِتھ شبِ قدرِ ہُنٛد شب، یہِ ہیٚکہِ 25 شبس منٛز تہِ ٲسِتھ شبِ قدرِ ہُنٛد شب، یہِ ہیٚکہِ 27 شبس منٛز تہِ ٲسِتھ شبِ قدرِ ہُنٛد شب، یہِ ہیٚکہِ 29 شبس منٛز تہِ ٲسِتھ شبِ قدرِ ہُنٛد۔ وۄنۍ چھُ اکھ سوال سپدان پٲدٕ، یہِ چھُ میٲنِس موضوعس منٛز آمُت دِنہٕ، یہِ حض یہِ، اما أسۍ کیازِ تیٚلہِ 27 زیادٕ اہتمام کران؟ 27 شبس کیٛاہ؟ أسۍ کیٛازِ چھِ خصوٗصیت سۭتۍ تیٚلہِ کران 27 شبسٕے منٛز شبِ قدرِ ہُنٛد؟ اتھ کیٛاہ دلیٖل؟ اتھ دِژ دلیٖل پانہٕ امام الانبیاء صلی اللہ علیہ وآلہ وسلم۔ کمو دِژ دلیٖل؟ ہے، ؤنِو حض جواب، تُہۍ ما حض تھٔکِو؟ ہاں، اتھ دِژ دلیٖل، اتھ 27 شبس کیٛازِ چھِ خاص خصوٗصیت؟ علماء، اسلاف، سٲنۍ کیٛازِ أسۍ خاص اہتمام کران شبِ قدرِ ہُنٛد؟ کتھ منٛز؟ 27۔ اتھ کیٛاہ دلیٖل؟ اتھ دِژ دلیٖل پیغمبر کریم صلی اللہ علیہ وآلہ وسلمو۔ یتھ حدیثس چھُ روایت کران حضرت معاویہ رضی اللہ تعالیٰ عنہ، رسول اللہ صلی اللہ علیہ وسلم نِش حدیث چھُ صحاح ستُک حدیث۔ امام ابو داؤد انان سنن ابو داؤدس منٛز، کتاب الصلاتس منٛز، امہِ علاوٕ صحیح ابن حبانس منٛز تہِ، امہِ علاوٕ چھُ امام بیہقی تہِ انان السنن الکبریٰ ہس منٛز۔ راوی حدیث چھُ حضرت معاویہ رضی اللہ عنہ، یِم چھِ رسول اللہ صلی اللہ علیہ وآلہ وسلم نِش نقل کران۔ عن النبی صلی اللہ علیہ وآلہ وسلم فی لیلۃ القدر، فرمو رسول اللہ صلی اللہ علیہ وآلہ وسلم شب قدر متعلق۔ کمو فرمو؟ حضرت نبی آخر الزمان صلی اللہ علیہ وآلہ وسلم کیٛاہ فرمو شب قدر؟ بہٕ چھُس تۄہہِ عرض کران کہِ اما اگر اسہِ ژھانڈٕنۍ چھِ شب قدر طاق شبن منٛز، یہِ ہیٚکہِ 21م شب تہِ ٲسِتھ، یہِ ہیٚکہِ 23م شب تہِ ٲسِتھ، یہِ ہیٚکہِ 25م شب تہِ ٲسِتھ، یہِ ہیٚکہِ 27م شب تہِ ٲسِتھ، یہِ ہیٚکہِ 29م شب تہِ ٲسِتھ، مگر سٲنۍ اسلاف کیٛازِ کران خاص شب قدرِ ہُنٛد اہتمام 27مِسٕے؟ اتھ کیٛاہ وجہ؟ اتھ کیٛاہ فلسفہٕ؟ یہِ اتھ کیٛاہ دلیل؟ اتھ دِژ دلیل امام الانبیاء صلی اللہ علیہ وآلہ وسلم پانے۔ ابو داؤدُک حدیث چھُ، صحاح ستُک حدیث، راوی حدیث تھٲوزیون یاد، معاویہ رضی اللہ عنہ، یِم کران نقل پیغمبر کریم صلی اللہ علیہ وآلہ وسلم نِش، عن النبی فی لیلۃ القدر، فرمو رسول اللہ صلی اللہ علیہ وآلہ وسلم شب قدر متعلق کیٛاہ فرموکھ؟ فرموکھ لیلۃ القدر لیلۃ 27، فرموکھ شب قدر چھو 27مِسٕے شبس منٛز۔ شب قدر چھو، فرموکھ لیلۃ القدر لیلۃ 27، شب قدر ہُنٛد شب چھُ ماہ رمضان المبارک کِس 27مِسٕے شبس منٛز۔ یہِ کُس فرماوان؟ یہِ دلیل کٔمۍ دِژ؟ امام الانبیاء جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گٔے 27مِس شبس اکھ دلیل، 27مِس شبس بیاکھ دلیل۔ یہِ دلیل تہِ دِژ پانہٕ امام الانبیاء صلی اللہ علیہ وآلہ وسلم۔ یتھ حدیثس چھِ روایت کران حضرت عبداللہ بن عمر، یِم صاحبزاد چھِ حضرت فاروق اعظم سٕنٛدۍ رضی اللہ تعالیٰ عنہ سٕنٛدۍ۔ ہے ؤنِو حض جواب، کس سٕنٛدۍ صاحبزاد؟ حضرت سیدنا فاروق اعظم سٕنٛدۍ صاحبزاد، یِمن ناو چھُ حضرت عبداللہ رضی اللہ تعالیٰ عنہ، یِم چھِ صحابی رسول۔ عبداللہ بن عمر، یِہوٚے عظمت وول صحابی چھُ یتھ حدیثس روایت کران پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم نِش۔ یہِ حدیث کتہِ چھُ؟ یہِ چھُ امام احمد ابن حنبل رحمہ اللہ انان پننِس مسندس منٛز بسند صحیح۔ ائمہ حدیثو دِژ ییٚمہِ حدیثٕچ سند صحیح قرار۔ سندن چھُ حدیث کیٛاہ؟ صحیح درجُک، کانٛہہ ضعیف روایت چھنہٕ۔ فرمان راوی حدیث، قال رسول اللہ، فرمو رسول اللہ صلی اللہ علیہ وآلہ وسلم کیٛاہ فرموکھ؟ فرموکھ، من کان متحریہا، یُس شب قدر ژھانڈان آسہِ، یس شب قدر ہُنٛد تلاش آسہِ، من کان متحریہا، یس شب قدر ہُنٛد تلاش آسو، فلیتحرہا لیلۃ 27، تٔمِس پزِ شب قدر ہُنٛد تلاش کرُن 27مِسٕے شبس منٛز۔ تٔمِس پزِ شب قدر ہُنٛد تلاش کرُن 27مِسٕے۔ یہِ شب قدر چھو کتھ منٛز رب العالمینن تھٲومٕژ؟ ماہ رمضان المبارک کِس 27مِسٕے۔ ہے ؤنِو حض جواب، 27مِسٕے۔ فرمان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، سانٮ۪ن اسلافن ہُنٛد کانٛہہ طریٖق، کانٛہہ چیٖز چھُنہٕ غلط کِہیٖنۍ۔ اَسہِ چھِ سمجھٕنۍ اسلاف۔ تجھے اپنے آبا سے کوئی نسبت ہو نہیں سکتی۔ اَسہِ مٔشرٲیِو یہِ اسلاف۔ چونکہ وٕنکیٚنَس ہیٚکہٕ نہٕ بہٕ توکُن گٔژھِتھ کینٛہہ، سُہ چھُ بیٛاکھ پہلو اکھ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو، من کان متحریہا، یس شب قدر ہُنٛد تلاش آسو، فلیتحرہا لیلۃ 27، تٔمِس پزِ شب قدر ژھانڈٕنۍ ماہ رمضان المبارک کِس 27مِسٕے۔ فرمو، قال تحروہا لیلۃ 27، یعنی لیلۃ القدر، لیلۃ القدر۔ فرموکھ، شب قدر چھو ماہ رمضان المبارک کِس 27مِسٕے شبس منٛز، أتھۍ 27مِس شبس منٛز کٔرِو شب قدرِ ہُنٛد تلاش۔ أتھۍ 27مِسٕے شبس منٛز کٔرِو شب قدرِ ہُنٛد۔ کٔژ دلیل دِژ مےٚ شب قدرِ 27مِس شبس؟ زٕ۔ تہٕ ترٛیٚیِم دلیل بوٗزِو بیٛاکھ۔ یتھ چھُ روایت کران یتھ حدیثس حضرت عبداللہ بن عباس، یِم عمِ محترم ٲسۍ پیغمبر کریم صلی اللہ علیہ وآلہ وسلمن ہٕنٛدۍ، حضرت عباس، یِہُنٛدُے صاحبزاد حضرت عبداللہ، یِمن ونان چھِ سید المفسرین، کیازِ أمِس فرمو پیغمبر کریم صلی اللہ علیہ وسلمو، انت ترجمان القرآن، اے عبداللہ، ژٕ گوٚکھ قرآن مجیدُک ترجمان۔ ژٕ گوٚکھ قرآن سمجھاون وول میٲنِس اُمتس، قرآن فکرِ تارن وول میٲنِس اُمتس۔ توے چھِ یِمن ونان سید ال۔ یِہنٛدِ خٲطرٕ ٲسۍ حضور دعا کران، اللہم علمہ الکتاب، اے ربا عبداللہس کر قرآن مجیدُک علم عطا۔ توے چھِ یِمن ونان، یہِ گوٚو تمام مفسرینن ہُنٛد سردار، امام، پیشوا حضرت عبداللہ بن۔ یتھ حدیث چھِ روایت کران یِمے عبداللہ بن عباس۔ یہِ حدیث چھُ انان امام احمد ابن حنبل پننِس مسندس منٛز، امام طبرانی انان المعجم الکبیرس منٛز، امام بیہقی انان السنن الکبریٰ ہس منٛز۔ امہِ علاوٕ چھُ باقٕے ائمہ حدیثو تہِ بسند صحیح پننٮ۪ن مستند کتابن منٛز درج کوٚرمُت۔ عبداللہ بن عباس روایت کران، فرمان اکھ شخص اکھ آو در خدمت نبی اکرم صلی اللہ علیہ وسلم۔ اکھ شخص اکھ آو در خدمت نبی۔ یہِ شخص اوس ضعیف العمر۔ یہِ شخص اوس ضعیف، یہِ اوس عمرِ کِنۍ واریاہ یہِ حظ ضعیف، کمزور، ناتوان۔ أمۍ کوٚر حضوٗرن ہٕنٛدِس خدمتِ رسالتس منٛز عرض، "انی شیخ کبیر"، ٹاٹھہِ پیغمبر، بہٕ حظ چھُس اکھ ضعیف العمر شخص اکھ۔ علیل، بہٕ چھُس اکثر بیمار روزان۔ بہٕ حظ چھُس روزان۔ اکھ شخص اکھ آو۔ یہِ شخص یِنہٕ وول تہِ کُس اوس؟ یہِ اوس نہٕ 14مہِ صدی ہُنٛد مسلمان، یہِ اوس نبی سُنٛد صحابی۔ ییٚمۍ بحالت ایمان نبی سٕنٛز زیارت کٔر، یہِ کیٛاہ گوٚو؟ نبی سُنٛد۔ اکھ صحابی اکھ آو، أسۍ وَنو بالفاظ دیگر، اکھ صحابی اکھ آو در خدمت نبی اکرم صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ چھُ عرض کران حضوٗرن ہٕنٛدِس خدمت رسالتس منٛز، کیٛازِ پرٛٮ۪تھ مسلُک حل چھُ أتھۍ دربارس منٛز۔ پرٛٮ۪تھ مسلُک حل چھُ أتھۍ دربارس منٛز۔ پرٛٮ۪تھ مسلُک حل چھُ، ظٲہری مسلہٕ آسہِ، باطنی مسلہٕ آسہِ، جسمٲنی مسلہٕ آسہِ یا روحٲنی مسلہٕ آسہِ۔ صحابہٕ ٲسۍ پرٛٮ۪تھ مسلُک حل ژھانٛڈنہٕ خٲطرٕ یِوان أتھۍ دربارِ اقدسس منٛز۔ یِتھ پٲٹھۍ ابو ہریرہن کوٚر سوال، ٹاٹھہِ پیغمبرا، بخاری شریفُک حدیث چھُ کتاب العلمس منٛز، بہٕ حظ چھُس تۄہہِ نِش احادیث بوزان، مگر مےٚ حظ بوٗزِتھ مٔشِتھ گژھان۔ انی اسمع منک حدیثا کثیرا فانساہ۔ بہٕ حظ چھُس تۄہہِ نِش احادیث بوزان، مگر مےٚ نہ حظ یِم بوٗزِتھ یاد روزان۔ یہِ چھُ اکھ تکلیف، جسمٲنی تکلیف۔ یہِ چھُ جسمہٕ سۭتۍ تھاوان، انسٲنی جسمہٕ سۭتۍ یہِ مسلہٕ تعلق۔ یہِ مسلہٕ چھُ تھاوان، یہِ تکلیف چھُ جسمٲنی تکلیف، یہِ ما چھُ روحٲنی مسلہٕ، یہِ ما شریعتُک مسلہٕ، یہِ چھُ جسمٲنی اکھ تکلیف۔ صحابی رسول ابو ہریرہ یہِ عرض کران، ٹاٹھہِ پیغمبر، بہٕ حظ چھُس تۄہہِ نِش حدیث بوزان، مگر مےٚ حظ بوٗزِتھ گژھان مٔشِتھ۔ وۄنۍ گٔژھِس حضوٗر وَنٕنۍ، ہتا میانہِ صحابی، بہٕ ما چھُس ڈاکٹر، بہٕ ما چھُس حکیٖم، میٲنۍ کٲم چھِ دیٖن وَنٕنۍ، شریعت وَنُن، خداے سُنٛد توحیٖد بیان کرُن۔ تہٕ یہِ چھُ جسمٲنی اکھ تکلیف اکھ، امہِ خٲطرٕ گوٚو کنسلٹ کرُن کانٛہہ طبیب، کانٛہہ ڈاکٹر۔ حضوٗرو فرموو، ہتا میانہِ صحابی، ژٕ ہاکھ آش تہٕ اُمید ہٮ۪تھ میٲنِس دربارس منٛز کہِ میٲنِس یتھ مسلس، میٲنِس یتھ تکلیفس تہِ اگر حل مُشکل سپدِ، سُہ سپدِ ییٚتھۍ دربارس منٛز۔ ہتا وۄنۍ ییٚلہِ ژےٚ ضروٗرت چھِ شفا، ابسط رداءک، پھہلاو پنٕنۍ ژادر۔ وہراو پنٕنۍ ژادر۔ کس برونٛہہ کنہِ یِوان پھہلاونہٕ؟ یُس بادشاہ آسہِ، یُس بادشاہ، یُس یہِ حلم کس برونٛہہ کنہِ پھہلاوو؟ یس رب العالمینن دِنُک طاقت آسہِ عطا۔ حضوٗرو فرموو، ہتا وۄنۍ ییٚلہِ سٲیِل آکھ، وۄنۍ بن سٲیِل، وۄنۍ کھُلاو پنُن حلم۔ اے میانہِ صحابی، ییٚتہِ چھُ حضرت ابو ہریرہ پنُن حلم وہراوان۔ حضوٗر چھُ پننِس دستِ نبوتس منٛز تُلان پنُن دستِ نبوت، وٹان، امہِ پتہٕ تراوان أہنٛدِس اتھ ژادرِ منٛز۔ امہِ پتہٕ چھِس فرمان، میانہِ صحابی، لاگ وۄنۍ یہِ ژادر پننِس سیٖنس سۭتۍ۔ حضرت ابو ہریرہ فرمان، یُتھُے مےٚ یہِ ژادر سیٖنس سۭتۍ لٲج، فما نسیت شیئا بعدہ، امہِ پتہٕ گوٚو نہٕ مےٚ کانٛہہ چیٖزٕے مٔشِتھ۔ یِہوٚے بنیو وجہ کہِ تمام صحابو منٛز ییٚمہِ صحابین زیادٕ احادیث نقل تہٕ روایت کٔرۍ پیغمبر اکرم صلی اللہ علیہ وسلم نِش، سُہ چھُ یِہوٚے ابو ہریرہ۔ أمۍ سُنٛد یہِ قوت حافظہ بنیو مضبوٗط تہٕ طاقتور۔ کٔمۍ سٕنٛدِ سۭتۍ؟ أمِس کوٚر عنایت، أمِس کٔر دستگیٖری پانہٕ غمخوارِ اُمتن۔ از کٔرتن یتھ اُمتس تہِ دستگیٖری، اسہِ تہِ کٔرتن دستگیٖری، یُتھ یِنہٕ والٮ۪ن تہِ دستگیٖری۔ تہٕ اکھ بیمار اکھ آو در خدمت نبی اکرم۔ صحابی چھُ عرض کران، انی شیخ کبیر، بہٕ حظ چھُس یا رسول اللہ بزرگ ضعیف العمر، علیل، بہٕ حظ چھُس روزان بیمار۔ مےٚ حظ چھُ اکھ مسلہٕ اکھ، ییٚمیُک حل بہٕ چھُس ژھانڈان تُہنٛدِس دربارس، دربار رسالت مآب صلی اللہ علیہ وسلمس اندر۔ یشق علی القیام، میانہِ خٲطرٕ چھُ طویل قیام کرُن واریاہ مشکل ٹاٹھہِ پیغمبر، بہٕ ہٮ۪کہٕ نہٕ زیادٕ قیام اللیل کٔرِتھ۔ تۄہہِ چھُو فرمومُت میانیو اُمتیو، شبِ قدرِ ہُنٛد شب تھوونو رب العالمینن ماہِ رمضان المبارکہٕ کِس ٲخری عشرٕ کِنۍ طاق۔ بہٕ نہ حظ ہٮ۪کہٕ نہٕ یِمن تمام شبن منٛز قیام کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ طویل قیام کٔرِتھ، کیازِ مےٚ چھَنہٕ جسمٲنی سُہ سکت، بہٕ حظ چھُس ضعیف العمر تہِ، بہٕ چھُس بیمار تہِ۔ حضوٗرو فرمووس ٹاٹھہِ، میانہِ صحابی، میانہِ اُمتی، اگر ژےٚ وٕنۍ چھُکھ شبِ قدر ژھانڈان، فأمرنی بلیلۃ، یہِ صحابی چھُ عرض کران، مےٚ دیٖتو کُنہِ تِتھِ شبُک حُکم، لعل اللہ یوفقنی فیہا لیلۃ القدر، تاکہ اللہ تعالیٰ کرے مےٚ اتھ شبس منٛز شب بیدٲری کرنہٕ سۭتۍ شبِ قدرِ ہُنٛد ثواب۔ حضوٗر کیٛاہ فرماس؟ فرماس، علیک بالسابعہ، اگر ژٕ شبِ قدرِ ہُنٛد شب چھُکھ ژھانڈان، تیٚلہِ کر ماہِ رمضان المبارکہٕ کِس ٲخری عشرس منٛز یُس سٔتِم شب چھُ یِوان۔ یُس ماہِ رمضان المبارک کِس ٲخری عشرس منٛز یُس سٔتِم شب چھُ، یُس علیک بالسابعہ، علیک بالسابعہ، یُس ستویِم شب چھُ یِوان ماہِ رمضان المبارکُک، ژٕ کر أتھۍ شبس منٛز راتس کیٛاہ؟ شب بیدٲری۔ یہِ گٔے کٔژِم دٔلیٖل ستویِمہِ شبس؟ ترٛیٚیِم دٔلیٖل۔ اَمہِ پتہٕ چھُ مشہوٗر صحابی حضرت ابی بن کعب رضی اللہ تعالیٰ عنہ۔ یہِ حدیث چھُ انان امام مسلم صحیح مسلمس منٛز، امام ترمذی انان ترمذیس منٛز۔ یہِ ابی بن کعب کُس؟ یہِ چھُ سُہ عظمت وول صحابی، ییٚمہِ ساتہٕ حضرت فاروق اعظمن تراویح باجماعتُک اہتمام کوٚر مسجد نبویس منٛز، امامت خٲطرٕ آیہِ منتخب کرنہٕ حضرت ابی بن۔ یہِ اوس صحابن منٛز ممتاز، قرآن فہم، قرآن زانن وول۔ توے ٲسۍ صحابہٕ کران رجوع یِمن کُن۔ ابی ابن، یِم امام ترمذی کران نقل، فرماوان، حضرت ابی ابن کعب ٲسۍ فرمان، امام مسلم تہِ انان، یِم ٲسۍ حلفن فرمان، فرمان ٲسۍ، واللہ، مےٚ چھُ قسم خداے سُنٛد۔ کُس فرمان؟ نبی سُنٛد۔ بیٚیہِ چھُنہٕ عام صحابی، یہِ چھُ صحابن منٛز تہِ ممتاز صحابی۔ بہٕ چھُس ستویِمِس دٔلیٖل دِوان۔ یِم ٲسۍ فرمان، واللہ، مےٚ چھُ قسم خداے سُنٛد، انہا لفی رمضان، شب قدر چھو ماہِ رمضانس منٛز۔ صحابہ رسولو، شب قدر چھو ماہِ، انہا لفی رمضان لیلۃ 27۔ شب قدر چھو، شب قدر چھو ماہِ رمضانس منٛز۔ اما کتھ شبس منٛز؟ لیلۃ 27، یُس ماہِ رمضان المبارکُک 27ہِم شب چھُ، یِہے شب چھُ شب قدر ہُنٛد شب۔ یِہے شب چھُ شب، توے چھُ امام ترمذی لیکھان، وقال الترمذی، وقد روي عن أبي بن كعب أنه كان يحلف أنها ليلة 27۔ فرماوان، حضرت ابی ابن کعب ٲسۍ حلفن ونان، مےٚ چھُ قسم خداے سُنٛد کہِ شب قدرِ ہُنٛد شب چھُ شب 27ہِمسٕے، ماہِ رمضان المبارک کِس 27ہِمسٕے۔ یِمن آو سوال کرنہٕ، تُہۍ کتھ بُنیادس پٮ۪ٹھ چھِو یہِ ونان؟ کس؟ حضرت ابی ابن، یِمو فرمو، اخبرنا رسول اللہ بعلاماتها، اخبرنا رسول اللہ صلی اللہ علیہ وسلم بعلاماتها۔ اسہِ یِم علامژ شب قدرِ ہٕنٛز حضورو بیان کرِ، اسہِ تھایہِ تِم یاد، اسہِ گٔنٛزرایہِ تہِ تِم، اسہِ لبہِ تِم تمام علامژ ماہِ رمضان المبارک کِس 27ہِمسٕے شبس منٛز۔ اسہِ لبہِ تِم تمام نشٲنی ماہِ رمضان المبارک کِس 27ہِمسٕے۔ بہرحال، توے ٲسۍ سٲنۍ اسلاف زیادٕ اہتمام کران شب قدرِ ہُنٛد کتھ منٛز؟ ماہِ رمضان المبارک کِس 27ہِمسٕے۔ اے رۄبا، اسہِ تہِ کر یہِ شب قدر نصیبس، اسہِ تہِ کر شب قدرِ ہُنٛد فیض و برکت نصیبس، اسہِ کر ماہِ رمضان المبارکُک فیض و برکت نصیبس۔ بہرحال، بہٕ کرٕ عرض تۄہہِ، یعنی یُس مےٚ پنُن موضوع اوس، یہِ کوٚر مےٚ کنکلوڈ، الحمدللہ تعالیٰ، دعاو سۭتۍ۔ بہتر چھُ، بہتر چھُ۔ 27ہِمِس شبس چھِ پنٕنۍ دلیل، اتھ تِم دلائل کٔرۍ مےٚ تۄہہِ برونٛہہ کنہِ پیش، مگر عادت مبارکہ اوس نبی نازنین سُنٛد صلی اللہ علیہ وآلہ وسلمن ہُنٛد، یُتھُے ماہِ رمضان المبارکُک آخری عشرٕ اوس شروع گژھان، مسلمان گژھِ نہٕ خٲلی أکِس شبس پٮ۪ٹھ تٔقی کرُن، نہ بہٕ تھاو 27ہِمِس شبس منٛز کرٕ بہٕ شب بیدٲری تہٕ بس، مےٚ کوٚر بس یوٗتُے چھُ کٲفی۔ نہ، نہ، یِم تہِ ییٚمہِ ٲخری عشرٕکۍ یِم تہِ طاق شب چھِ، یہِ چھُ اکھ میسیج اکھ۔ کانٛہہ گژھِ نہٕ میٲنِس یتھ نیُن غلط سمجھنس، یہِ چھُ دپان مسلمان بس اکھ شب تھٲیِو، باقٕے چھُنہٕ ضروٗری کِہیٖنۍ۔ نہ، نہ، أسۍ چھِ قٲیِل کہِ یِم تہِ ییٚمہِ ٲخری عشرٕکۍ طاق شب چھِ، یِم سٲری شب گژھن یِنۍ زِندٕ تھاونہٕ شب بیدٲری سۭتۍ۔ مگر 27ہِمِس چھِ پنٕنۍ اکھ دلیٖل اکھ، سٲنۍ اسلاف کیازِ ٲسۍ 27ہِمیُک کران خاص اہتمام؟ تہٕ عادت مبارکہ اوس رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد، یتھ آخری عشرس منٛز ٲسۍ زیادٕ عبادت کران، زیادٕ ریاضت کران، ییٚمِکۍ تمام شب ٲسۍ یہِ حظ شب بیدٲری سۭتۍ زِندٕ تھاوان، تہٕ پننٮ۪ن اہلِ بیتن تہِ ٲسۍ یِمن شبن اندر راتس تھاوان شب بیدار۔ رب العالمین اسہِ کر ییٚمیُک فیض و برکت نصیبس، آخری عشرُک فیض و برکت کر نصیبس، سون روزٕ کر قبول، سٲنۍ شب بیدٲری کر قبول۔